از تہِ آسن کۭژاہ ماجہِ، کۭتیاہ مٲلۍ، یِمن کرٛیٚہنہٕ ماز چھُ پھُت پھُت کران۔ بہٕ تہِ گژھٕ ہا اکہِ لٹہِ پرٕ ہا لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ کۭتیاہ چھِ یِم ہتھ ہتھ رۄپیہِ، ساس ساس رۄپیہِ جمع کران، یِم سٕژنہِ سۭتۍ حلال پونٛسہٕ جمع کران، یِم ریڑس دکہٕ دِنہٕ سۭتۍ حلال پونٛسہٕ جمع کران۔ ییٚلہِ تِم آسن پران لبیک، اللہ اکبر، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ ییٚلہِ تِم تلبیہ آسن پران، اللہ اکبر، جواب کیٛاہ آسہِ یِوان تِمن؟ واریاہ چھِ تِم، اللہ تعالیٰ بچٲیِن تَمہِ نِش، یِم کعبۃ اللہس اندر چھِ واتان۔ کوٚت؟ کعبۃ اللہس اندر۔ اتہِ چھِ تُلان اتھٕ تھوٚد، یا رب، یا رب، یا رب، اے میانہِ رب، اے میانہِ رب، اے میانہِ رب۔ اورٕ چھُ یِوان جواب، مطعمہ حرام، ملبسہ حرام، مشربہ حرام، وغذی بالحرام فأنى یستجاب۔ ییٚمِس آز سرینگر ایئرپورٹ پٮ۪وان نیرُن، سپایس جیٹ چھُ اویلیبل، 8 گھنٹہٕ چھِ لگان مدینہ منورہ تام، مکہ المکرمہ تام۔ یہِ چھُ 3 رٮ۪تن یُس پیدل اوس پکان۔ أمِس ٲس آسان گرد کھٔژمٕژ کتھ؟ ریشس، کلس، پلون۔ اللہ اکبر۔ یِم گرد آلود جسم ہٮ۪تھ تہٕ پلو ہٮ۪تھ کعبۃ اللہ کِس صحنس منٛز، سمجھاونہٕ موٗجوٗب۔ جمعہ دۄہ چھُنہٕ اتھٕ تُلٕنۍ تھوٚد کینٛہہ، سمجھاونہٕ موٗجوٗب۔ کیٛاہ؟ اتھٕ تھوٚد تُلنہٕ پتہٕ، یا رب، اے میانہِ رب، اے میانہِ رب۔ مگر اورٕ چھُ یِوان جواب، مطعمہ حرام، ہتا کھیوٚنا چھُے حرام، مشربہ حرام، چیوٚن چھُے حرام، ملبسہ حرام، لباس چھُے حرام، وغذی بالحرام، 60 کلو وزن، 70 کلو وزن، 100 کلو وزن، یہِ چھُے گوٚمُت غذایہِ حرام سۭتۍ۔ فأنى یستجاب لذلک۔ کعبۃ اللہ کِس صحنس منٛز منگن والہِ کِتھ پٲٹھۍ کری دعا قبول پروردگار؟ ان اللہ طیب لا یقبل الا طیبا۔ اللہ تعالیٰ چھُ پاک، سُہ چھُ پاکی پسند، حرام نہٕ پسند کران، حرام نہٕ قبول کران۔ پاک کھیٚیِو، پاک چیٚیِو، پاک زیٖنِو، پاک کمٲیِو، پاک خرچٲیِو، پاک دولتس پٮ۪ٹھ کٔرِو حج، کرنٲیِن حلال دولتس پٮ۪ٹھ حج۔ آمین۔ آمین۔ الہی آسنا ساعتِ اجابت۔ جمعہ دۄہ ٲسۍزیو نہٕ پران، تُہۍ ٲسۍزیو بوزنٕے یوت۔ الہی آسنا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت۔ درٛاے ییٚمہِ ہفتہٕ لوٗکھ، تُہۍ تہِ واتِو، أسۍ تہِ واتو انشاءاللہ۔ مکس کُن نیرہا بہرِ زیارت۔ کیازِ نیرہا؟ أچھن شہجار میلم تور وٲتی۔ أچھن شہجار میلم تور وٲتی۔ دلٕچ دُبراے ژلہِ ہم ہجر بیشی۔ دلٕچ دُبراے ژلہِ ہم ہجر بیشی۔ بشارت چھِ یِمن خوش قسمتن، یِمن اللہ تعالیٰ ہن سیٖنہٕ چھُ مُژرومُت، یِم کائناتس اندر پرن وٲلۍ، یِم کائناتس اندر لبن وٲلۍ، یِم کائناتس اندر اپناون وٲلۍ اسلام اور اسلٲمی احکاماتن پٮ۪ٹھ عمل پیرا۔ بشارت بودنٲے بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ صحیح مسلم، کتاب الزکاة، ابن ماجہ، کتاب الزہد، فرموو، قد افلح من اسلم۔ صحیح مسلمٕکۍ الفاظ، بتحقیق گوٚو سُہ کامیاب ییٚمِس اللہ تعالیٰ ہن اسلامُک توفیق کوٚر عنایت، ییٚمِس اسلامُک ہدایت دیُت پروردگارن، سُہ گوٚو کامیاب و کامران۔ ابن ماجہ کتاب الزہد کہِ حوالہٕ، قد افلح من ہدی الی الاسلام، بتحقیق سپُد سُہ صاحب کامیاب ییٚمِس اسلامس کُن ہدایت کٔر، رہنمٲیی کٔر، رہبری کٔر رب کائناتن، سُہ چھُ کامیاب و کامران۔ مسلمان چھِ زانان، اسلام چھُ پانٛژن ارکانن پٮ۪ٹھ مشتمل، یِمن منٛز ٲخری رُکُن چھُ والحج البیت من استطاع الیہ سبیلا۔ امہِ گرٕچ زیارت زندگی اندر اکہِ لٹہِ فرض تٔمِس صاحبس، ییٚمِس اللہ تعالیٰ ہن قوت، طاقت آسہِ عطا کوٚرمُت۔ شخص چھُ حج کران، حجس دوران چھُ یہِ وٕچھان أکِس خاتوٗنہِ ملتزم جایہِ، سُہ دروازٕ یُس کعبۃ اللہس اندر اژنہٕ خٲطرٕ، تتھ چھُ ناو ملتزم۔ یتھ سٲرسٕے جماعتس واتنٲیِن اتھ مقامس تام رب کائنات۔ آمین۔ فرمووُکھ، یہِ چھُ قبولیت چو مقاماتو منٛز اکھ مقام۔ ییٚتھٮ۪نس دعا چھُ قبول گژھان، تِمن جاین منٛز چھِ اکھ جاے کعبۃ اللہ کِس دروازس نِش کھڑا گژھُن۔ اگر موقعہٕ میلہِ چُمٹُن، نالہٕ موٚت کرُن اتھ دروازس، پتہٕ منٛگُن دعا۔ دعا چھُ قبول کران پروردگار، کٔرِن تُہنٛدۍ تہٕ میٲنۍ دعا تہِ قبول۔ یِم حاجات ہٮ۪تھ اورٕ چھِو آمٕتۍ، تِم کٔرِن تُہنٛدۍ تہٕ میٲنۍ روا۔ یِم پریشٲنی ہٮ۪تھ، غم ہٮ۪تھ آمٕتۍ، تِم کٲسِن پروردگار۔ آمین یا رب العالمین۔ یہِ خاتوٗن چھُ دعا کران، مگر عجیب حالت۔ یہِ چھُ دُعہُک مفہوم کران علماء بیان۔ یہِ چھُ منٛگان عرشہِ والہِ، مےٚ کر خیر و بلٲیی عطا، مےٚ کر رُتر عطا، مےٚ کر خیر عطا، مےٚ کر کامیٲبی عطا، مےٚ کر حاجتن روٲیی، مےٚ کر ہمو تہٕ غمو نِش آزاد۔ مگر سوال چھُے تمہِ محبتُک یُتھ ژےٚ مےٚ سۭتۍ چھُے۔ سوال چھُس یہِ دِوان تمہِ محبتُک یُتھ ژےٚ مےٚ بندی سۭتۍ چھُے۔ شخص چھُ طواف کران، أمۍ بوٗز یہِ دعا۔ ناو چھُس لیکھان علماء ابراہیم سالم، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ گوٚو أمِس خاتوٗنہِ نکھٕ، ژےٚ کتہِ چھُ معلوٗم ژےٚ سۭتۍ چھُ محبت کران پروردگار؟ اکھ گوٚو کہِ قرآنن ووٚن عموٗمی طور، واللہ رؤوف بالعباد، بے شک چھُ اللہ تعالیٰ پننٮ۪ن بندن پٮ۪ٹھ شفیق، رفیق، غمخوار۔ حدیثس اندر چھُ واضح، اللہ ارحم بعبادہ من ہذہ بولدہا۔ اللہ تعالیٰ چھُ ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ پیار تہٕ محبت کران پننِس بندس سۭتۍ۔ یہِ چھُ عموٗم۔ یہِ چھَنہٕ وَنان یُتھ ژےٚ بندن سۭتۍ چھُے محبت، یہِ چھُ وَنان یُتھ ژےٚ مےٚ سۭتۍ چھُے محبت۔ ابراہیم سالم گوٚو دعا بوٗزِتھ حیران، یہِ گوٚو أمِس قریب۔ دوٚپنَس، گوٚبرا، ژےٚ کَتہِ معلوٗم ژےٚ سۭتۍ چھُ محبت کران پروردگار؟ دوٚپنَس، چچا جان، دلیل چھِ واضح، سوالس چھُ جواب واضح۔ دوٚپنَس، لکل شیء حقیقہ وما حقیقت ذلک۔ پرٛٮ۪تھ کُنہِ چیٖزس چھِ پنٕنۍ حقیقت آسان۔ ژےٚ کۄس حقیقت چھے؟ ژےٚ سۭتۍ چھُ محبت کران پروردگار۔ دوٚپنَس، چچا جان، سوال پرٛژھن والہِ زٕ بٔڑۍ وجہ، زٕ بٔڑۍ سبب، زٕ بجہِ نشٲنی۔ گۄڈنِچ نشٲنی، بہٕ کٔڑنس شرکچو تہٕ کفرچو انہِ گٹیو نِش۔ مےٚ چھُ اعلان، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ مےٚ چھُ اعلان، ان الدین عند اللہ الاسلام۔ بہٕ چھَس دیٖن مانان صرف اسلام۔ بہٕ چھَس مانان پنُن پالن ہار پروردگار۔ بہٕ چھَس مانان پنُن رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھَس اعلان کران، میون دیٖن چھُ اسلام۔ رب چھُ ونان پانے، الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور والذين كفروا أولياؤهم الطاغوت يخرجونهم من النور إلى الظلمات أولئك أصحاب النار هم فيها خالدون۔ بے شک چھُ رب دوست تِمن لُکن ہُنٛد، یِمن لُکن رب چھُ دِوان انہِ گٹہِ نِش نجات، گاشس اندر چھُکھ دِوان جاے۔ گاش دٔپِتھ گوٚو توحیٖد، گاش دٔپِتھ گوٚو اسلام، گاش دٔپِتھ گوٚو اسلامٕکۍ احکامات۔ ربن دیُت مےٚ توفیق، شرک نِش اننس باز، کفر نِش اننس باز۔ بہٕ چھَس کائناتس اندر اسلام اپناون واجن اندر، اسلام عملاون واجنٮ۪ن اندر، اسلام اپناون والٮ۪ن اندر۔ قد أفلح من هدي إلى الإسلام۔ کامیاب گوٚو سُہ، کامیاب گٔے سۄ، کامیاب گٔے تِم یِمن ربن دیُت کفر نِش نجات، اسلامُک ہدایت کوٚرنکھ عطا۔ ربا، اسہِ کر اسلامس پٮ۪ٹھ استقامت عطا، سانٮ۪ن اولادن کر استقامت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر استقامت عطا۔ آمین یا رب العالمین۔ گۄڈنِچ دلیل چھِ واضح۔ کفر نِش نجات تہٕ اسلام اننُک دیُتُم توفیق ذات ذوالجلال حضرت اللہ۔ دوٚیِم دلیل، کمزور نوتران غریب آسنہٕ باوجود مےٚ اوس نہٕ سوٗنٛچمُتُے مےٚ کرنایہِ حج بیت اللہ پروردگار۔ بظٲہِر ٲسٕم نہٕ سورس آف انکم، بظٲہِر ٲسٕم نہٕ رۄپے دینار تہٕ درہم، مگر پتہٕ لوٚگُم نہٕ غیبی مدد کِتھ پٲٹھۍ کوٚرُم ذات ذوالجلال حضرت اللہ۔ ربا، یہِ سٲرٕے جماعت واتناوُن پننہِ تائید سۭتۍ، پننہِ نصرت سۭتۍ، پننہِ رحمت سۭتۍ، پننہِ کرم سۭتۍ، پننہِ فضلہٕ سۭتۍ۔ سٲنۍ اولاد، سٲنۍ والدین، سٲنۍ احباب و اقارب کرناوُکھ زیارت بیت اللہ۔ آمین الہی۔ آسنا ساعتِ اجابت۔ جمعہ دۄہ ٲسۍزیو نہٕ پران، تُہۍ ٲسۍزیو بوزنٕے یوت۔ الہی آسنا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت۔ درٛاے ییٚمہِ ہفتہٕ لوٗکھ، تُہۍ تہِ واتِو، أسۍ تہِ واتو انشاءاللہ۔ مکس کُن نیرہا بہرِ زیارت۔ کیازِ نیرہا؟ أچھن شہجار میلم تور وٲتی۔ أچھن شہجار میلم تور وٲتی۔ دلٕچ دُبراے ژلہم ہجر بیشی۔ دلٕچ دُبراے ژلہم ہجر بیشی۔ بہٕ أنِس، بہٕ چھَس ملتزم جایہِ کھڑا، بہٕ چھَس دعا کران در دربارِ حضرت اللہ۔ چچا جان، یہِ چھِ دوٚیِم نِشٲنی، مےٚ چھُ پیار کران، مےٚ چھُ محبت کران پروردگار۔ مگر ربن کوٚر اصوٗل بیان قرآنس اندر، سورہ عنکبوت۔ فرمان، والذین جاہدوا، والذین جاہدوا فینا لنہدینہم سبلنا۔ یِم جدوجہد کرن میانہِ وتہِ اندر، یِم کوٗشش کرن میانہِ وتہِ اندر، تِمن چھُ وتھ کران سہل تہٕ آسان۔ تُہۍ کٔرِو تڑپ، تُہۍ کٔرِو ارادٕ، برونٛٹھس واتو أسۍ تہِ انشاءاللہ، برونٛٹھس کرنایہِ اسہِ تہِ زیارت بیت اللہ۔ آمین یا رب العالمین۔ رب فرمان، یِمن مےٚ طاقت چھُ دیُتمُت، تِم گٔے دیو، تِم کٔرۍ وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ رب سٕنٛدِ خٲطرٕ چھُ انسانن آمُت حج کرنہٕ فرض، ییٚمہِ گرُک، یتھ گرس ناو چھُ بیت اللہ، یتھ بیاکھ ناو مسجد حرام، یتھ بیاکھ ناو بیت العتیق۔ ترٛےٚ ناو ؤنۍ مےٚ، بیت اللہ، بیت العتیق، یتھ بیاکھ ناو بیت الحرام، مسجد حرام۔ امہِ گرُک حج چھُ زندگی اندر اکہِ لٹہِ فرض کوٚرمُت ربن تِمن، یِمن طاقت دیُت پروردگارن۔ طاقت کیٛاہ گوٚو؟ طاقت گوٚو، أمِس گژھِ آسُن صحت، أمِس گژھِ نہٕ آسٕنۍ بٮ۪مٲرۍ۔ پروردگارا، بیمارن کر شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ واریاہ چھِ بٮ۪مارِ منٛز تہِ کران، بہٕ کرٕ نہٕ انکار، تِمن چھِ تِتھۍ اولاد آسان، تِم چھِ تِمن شانن پٮ۪ٹھ کرناوان، کُرسی پٮ۪ٹھ کرناوان۔ خۄش قسمت سُہ اولاد، ییٚمِس اتھ حالتس اندر تہِ موج تہٕ مول نِنُک میلہِ توفیق۔ اگر شانن پٮ۪ٹھ کرنایکھ، مےٚ چھا باسان زندگی اندر آسٮ۪س امہِ کھۄتہٕ کانٛہہ تھٔز عمل؟ کانٛہہ آسٮ۪س نہٕ تھٔز عمل۔ بیٚیہِ چھُس حق تہِ، اگر مٲلِس ماجہِ طمع آسہِ، اگر تٔمِس کُنہِ قٕسمُک تکلیف آسہِ، پتہٕ اگر ژٕ شانن پٮ۪ٹھ کرناوہن، کُرسی پٮ۪ٹھ کرناوہن، سوارِ پٮ۪ٹھ کرناوہن، جواز چھُ۔ سوارِ پٮ۪ٹھ چھُ طواف کعبہ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٗنٹنی اوس ناو قصویٰ۔ یتھ اوٗنٹنی پٮ۪ٹھ سوار ٲسۍ، تٔمِس اوس ناو قصویٰ۔ یِہن تہِ چھِ جمع کٔرمٕژ محدثین کرامو، سیرت نگارو۔ تتھ سوارِ اوس ناو قصویٰ، یتھ پٮ۪ٹھ بیت اللہُک طواف ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ صحت مند ٲسۍ، طاقتور ٲسۍ۔ پیغمبر چھُ آسان عام اُمتی سٕنٛدِ کھۄتہٕ زیادٕ طاقتور، زیادٕ طاقتور۔ مگر سوارِ پٮ۪ٹھ کیازِ کوٚرُکھ؟ لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ قیامتس تامتھ اوس آئیڈیل تہٕ ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم۔ از ما کرِہن اعتراض کاوٕ گاٹٕلۍ، یِم کیازِ کرن سوارِ پٮ۪ٹھ؟ صحت مند ٲسِتھ کوٚر، خاصة لك من دون المؤمنين۔ گوٚبرۍ تھاوان یاد، بزرگ تھاوان یاد، ماجہِ تھاوان یاد، خاصة لك من دون المؤمنين۔ یہِ چھُ خاص کٔمۍ سٕنٛدِ خٲطرٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ صحت مند ٲسِتھ اوٗنٹنہِ پٮ۪ٹھ طواف کعبہ، ییٚمِس از صحت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھَنہٕ سوٲرۍ جٲیز۔ مگر رسول صلی اللہ علیہ وسلم ٲسۍ ماڈل تہٕ آئیڈیل۔ تٔمِس اوس نوتوانن ہُنٛد تہِ تھاوُن خیال، غریٖبن ہُنٛد تہِ تھاوُن خیال۔ ییٚمِس زنٛگہِ تکلیف، ییٚمِس کمرس تکلیف، ییٚمِس جسم نوتوان، تِہنٛدِ خٲطرٕ تہِ اوس رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے کوٚر تِمو سوارِ پٮ۪ٹھ امہِ موٗجوٗب، پگاہ یُس میون اُمتی نوتوان آسہِ، تٔمِس گژھِ نہٕ ہڈل یُن، تٔمِس گژھِ نہٕ سپیڈ بریکر یُن، تٔمِس گژھِ نہٕ آبجیکشن یِنۍ۔ سُہ تھوو پاک و صاف کٔرِتھ، تٔمِس تھوو اظہر من الشمسٕکۍ پٲٹھۍ پنٕنۍ رہبری تہٕ رہنمٲیی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄش قسمت چھُ تِم جوان، خۄش قسمت چھُ تِم گوٚبرۍ تہٕ تِم کورِ، یِم ماجہِ تھپھ کٔرِتھ چھِ کرناوان طواف۔ عام حالتس منٛز لگن 20 منٹ، عام حالتس منٛز لگن 25 منٹ۔ موج آسہِ نوتوان، مول آسہِ نوتوان، بوے آسہِ نوتوان، کٔرِن گۄڈٕ نوتوٲنی نِش نجات یتھ اُمتس عطا۔ یِم گرن منٛز بٮ۪مار چھِو، تِمن کٔرِو تُہنٛدٮ۪ن تہٕ میانٮ۪ن بٮ۪مارن شفا۔ آمین یا رب العالمین۔ مگر اگر تھپھ کٔرِتھ گھنٹہٕ تہِ لگہِ، ژےٚ چھے پتہ یہِ کوٗتاہ ثواب چھُ؟ اللہ تعالیٰ چھُ بہتر زانان، بہٕ ہٮ۪کہٕ نہٕ متعین کٔرِتھ کینٛہہ، لِمِٹڈ کٔرِتھ کینٛہہ، باؤنڈ کٔرِتھ کینٛہہ، کوٗتاہ ثواب چھُ اتھ طوافس، کوٗتاہ ثواب دِیہِ ژےٚ رۄب، تہِ چھُ اللہ تعالیٰ بہتر۔ البتہ پاوے یاد، ابن عمر چھُ امیر الحجاج، ابن عمر رضی اللہ عنہما۔ شخص چھُ شام پٮ۪ٹھ گوٚمُت ماجہِ انن شانن پٮ۪ٹھ، وۄنۍ چھُس کرناوان طواف۔ طواف زیارت اوسا، طواف وداع اوسا؟ طواف زیارت کر چھُ یِوان کرنہٕ؟ 10 ذوالحجہ۔ طواف وداع کر یِوان کرنہٕ؟ ییٚمہِ ساتہٕ مکہ منٛز نیرو، تتھ چھِ ونان طواف وداع۔ 10مہِ ذوالحجہ یُس طواف چھُ یِوان کرنہٕ، تتھ چھِ ونان طواف افاضہ، طواف زیارت، طواف حج۔ سُہ طواف چھُ لازم، سُہ طواف چھُ لازم، نتہٕ ووت نہٕ حج نکھٕ کینٛہہ۔ یہِ اوس طواف کرناوان۔ طوافس دوران کیٛاہ چھُ پرُن؟ یِم کلمات یاد آسن: سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وهو على كل شيء قدير، لا حول ولا قوة الا، حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير۔ قرآن پٔرتن، دعا کٔرتن، ذکر کٔرتن، یہِ یاد آسٮ۪س۔ اللہ اکبر، کیٛاہ منظر چھُ آسان۔ زن چھُ پدے مجنون آسان، پتہٕے چھنہٕ برونٛٹھ کِنۍ چھِ کوٗر پکان، برونٛٹھ کِنۍ چھِ زٔنۍ پکان، پتہٕے چھنہٕ آسان طواف کرن وٲلِس۔ اوٚش چھُ جٲری آسان، پننٮ۪ن گۄناہن پٮ۪ٹھ نظر، پننٮ۪ن عیبن پٮ۪ٹھ نظر، پننٮ۪ن کمزورین پٮ۪ٹھ نظر۔ طواف کعبہ کران کران آسان منگان، حسبنا اللہ ونعم الوکیل۔ کٲشِر زبٲنۍ منٛز آسان منگان، نایہِ دیٖزِم ٹار، کامیاب کٔرۍزِم، کورِ ہُنٛد مسلہٕ کٔرۍزِم حل، نیٚچوۍ سُنٛد مسلہٕ کٔرۍزِم حل۔ از ونو حاجن، اُمت تھٲیزیون یاد، مظلوم کٔشیٖر تھٲیزیون یاد، ہندوستانٕکۍ مُسلمان تھٲیزیوکھ یاد، برِ صغیٖرٕکۍ مُسلمان تھٲیزیوکھ یاد۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، دعا کرُن طواف کعبہ کران کران۔ یہِ چھُ طواف کرناوان ماجہِ کتھ پٮ۪ٹھ؟ شانن پٮ۪ٹھ۔ یہِ چھُ شعر پران، شعرُک مفہوم چھُ، موجہِ، ژےٚ چھُے سُہ اولاد رۄبن کوٚرمُت عطا۔ موجہِ، ژےٚ چھے سۄ سوٲرۍ رۄبن کٔرمٕژ عطا، یۄس سوٲرۍ نہ چھے دٔچھُن دِوان پٮ۪نہٕ تہٕ نہ کھووُر دِوان پٮ۪نہٕ۔ آرام سان چھِ یہِ سوٲرۍ ژےٚ طواف کرناوان۔ کوٗشِش کر، ییٚمہِ سوارِ ماجہِ گژھِ نہٕ کُنہِ قٕسمُک تکلیف واتُن۔ کٔمۍ سوارِ؟ یہِ چھُ نیٚچوٗ سوٲرۍ، موج چھِ پٔتۍ کِنۍ۔ امیر الحجاج کُس چھُ؟ عبداللہ ابن عمر رضی اللہ عنہ، امیر حج۔ یہِ چھُ بوزان، دپان، ہے، یہِ کیٛاہ شعر پران؟ کتھ؟ طواف کعبہ کران کران۔ دوٚپنکھ، أنِہُن رٔٹِتھ۔ أمِس پرٛژھو، کیٛاہ دٔلیٖل، ژٕ کیٛازِ شعر پران؟ دوٚپُس، ہے، آلو ہسا چھُے کران سون امیر، یُس یِہُس چھُ حجس امیر، عبداللہ ابن عمر رضی اللہ عنہ۔ دوٚپنَس، واللہ اوسُس بہٕ تہِ یژھان بہٕ کرٕ أمِس سۭتۍ مُلاقات۔ کٔمِس سۭتۍ؟ امیر حجس سۭتۍ۔ دوٚپنَس، واللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ خبر اترا کتہِ پٮ۪ٹھ سا چھُکھ؟ من این انت؟ بہٕ ہسا چھُس شامہٕ پٮ۪ٹھ۔ ما اسمک، کیٛاہ چھُے ناو؟ ناو چھُم یِتھ پٲٹھۍ۔ کیف حالک؟ ٹھیٖکھٕے چھُکھ؟ بہٕ چھُس ٹھیٖک، انا بالخیر، بہٕ چھُس ٹھیٖک، الحمدللہ۔ اچھا، یہِ کیٛاہ چھُکھ شعرا پران؟ دوٚپنَس، مےٚ اوس مسلس جواب ضروٗرتھٕے، بہٕ اوسُس یژھنٕے ژےٚ سۭتۍ مُلاقات کرُن۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ چھِ موج، یہِ ٲس نوتوان پہمتھ، مگر حجُک اوسُس شوق، حجُک اوسُس۔ از تہِ آسن کۭژاہ ماجہِ، کۭتیاہ مٲلۍ، یِمن کرٛیٚہنہٕ ماز چھُ پھُت پھُت کران۔ بہٕ تہِ گژھٕ ہا اکہِ لٹہِ پرٕ ہا لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ کۭتیاہ چھِ یِم ہتھ ہتھ رۄپیہِ، ساس ساس رۄپیہِ جمع کران، یِم سٕژنہِ سۭتۍ حلال پونٛسہٕ جمع کران، یِم ریڑس دکہٕ دِنہٕ سۭتۍ حلال پونٛسہٕ جمع کران۔ ییٚلہِ تِم آسن پران لبیک، اللہ اکبر، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ ییٚلہِ تِم تلبیہ آسن پران، اللہ اکبر، جواب کیٛاہ آسہِ یِوان تِمن؟ واریاہ حٲج چھِ تِم، اللہ تعالیٰ بچٲیِن تَمہِ نِش، یِم کعبۃ اللہس اندر چھِ واتان۔ کوٚت؟ کعبۃ اللہس اندر۔ اتہِ چھِ تُلان اتھٕ تھوٚد، یا رب، یا رب، یا رب، اے میانہِ رب، اے میانہِ رب، اے میانہِ رب۔ اورٕ چھُ یِوان جواب، مطعمہ حرام، ملبسہ حرام، مشربہ حرام، وغذی بالحرام، فأنى يستجاب۔ ییٚمِس آسہِ سرینگر ایئرپورٹ پٮ۪وان نیرُن، سپایس جیٹ چھُ اویلیبل، 8 گھنٹہٕ چھِ لگان مدینہ منورہ تام، مکہ المکرمہ تام۔ یہِ چھُ 3 رٮ۪تن یُس پیدل اوس پکان۔ أمِس ٲس آسان گرد کھٔژمٕژ کتھ؟ ریشس، کلس، پلون۔ اللہ اکبر۔ یِم گرد آلود جسم ہٮ۪تھ تہٕ پلو ہٮ۪تھ کعبۃ اللہ کِس صحنس منٛز سمجھاونہٕ موٗجوٗب۔ جمعہ دۄہ چھُنہٕ اتھٕ تُلٕنۍ تھوٚد کینٛہہ، سمجھاونہٕ موٗجوٗب۔ کیٛاہ؟ اتھٕ تھوٚد تُلنہٕ پتہٕ، یا رب، اے میانہِ رب، اے میانہِ رب۔ مگر اورٕ چھُ یِوان جواب، مطعمہ حرام، ہتا کھیوٚنا چھُے حرام، مشربہ حرام، چیوٚن چھُے حرام، ملبسہ حرام، لباس چھُے حرام، وغذی بالحرام، 60 کلو وزن، 70 کلو وزن، 100 کلو وزن، یہِ چھُے گوٚمُت غذایہِ حرام سۭتۍ۔ فأنى يستجاب لذلك؟ کعبۃ اللہ کِس صحنس منٛز منگن والہِ کِتھ پٲٹھۍ کری دعا قبول پروردگار؟ ان اللہ طیب لا یقبل الا طیبا۔ اللہ تعالیٰ چھُ پاک، سُہ چھُ پاکی پسند، حرام نہٕ پسند کران، حرام نہٕ قبول کران۔ پاک کھیٚیِو، پاک چیٚیِو، پاک زیٖنِو، پاک کمٲیِو، پاک خرچٲیِو، پاک دولتس پٮ۪ٹھ کٔرِو حج، کرنٲیِن حلال دولتس پٮ۪ٹھ حج۔ آمین۔ یہِ چھُ دپان، بہٕ اوسُس یژھنٕے ژےٚ سۭتۍ کیٛاہ کرُن؟ ملاقات۔ یہِ چھِ موج شامہٕ پٮ۪ٹھ کرنٲومٕژ، برابر شانن پٮ۪ٹھ سفر۔ ییٚتہِ کرنوم سٲرٕے ارکان برابر شانن پٮ۪ٹھ۔ حق ووتھا نکھٕ؟ کٔمۍ سُنٛد حق؟ ماجہِ ہُنٛد حق ووتھا نکھٕ؟ ابن عمر چھُس وٕچھان رضی اللہ عنہ، فرمان چھُس، تعال، وَل نزدیٖک۔ ییٚلہِ نزدیٖک اوٚنُن، فرمونس، گوٚبُر میون، حق نکھٕ والنُک سوال کرن والہِ، یۄس کرٛٮ۪کھ ژٔج نا نیٖرِتھ تمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ دُنیاہس آکھ۔ اللہ اکبر۔ یۄس کرٛٮ۪کھ تمہِ ساتہٕ ماجہِ چھِ نیٖرِتھ، ییٚمہِ ساتہٕ بچس چھِ ولادت سپدان، کوٚت یِوان؟ دُنیٲوی زندگی کُن۔ یۄس کرٛٮ۪کھ تمہِ ساتہٕ چھِ ماجہِ ژلان نیٖرِتھ، وُنہِ ووٚتھ نہٕ سُہ تہِ حق نکھٕ۔ سُہ حق تہِ ووٚتھ نہٕ وُنہِ نکھٕ۔ گوٚبرۍ میٲنۍ، استطاعت ییٚمِس، اگر ژٕ فرما بردار چھُکھ، ژٕ ہیٚکہن پانس سۭتۍ نِتھ، مگر روب ووب چھُنہٕ کرُن۔ کٲشِرۍ حٲج ییٚلہِ گژھن، یِم چھِ خاندارنٮ۪ن کران روب۔ أسۍ ٲسۍ اَکہِ دۄہ، اللہ تعالیٰ واتنٲیِن بیٚیہِ تہِ، تۄہہِ تہِ واتنٲیِنو۔ أسۍ چھِ پکان، اَتہِ وٕچھ اَسہِ کٲشِرۍ جورا پانٛژھ شےٚ نفر، مگر یِم وٕچھ اَسہِ اورٕ یورٕ کران۔ اَسہِ باسیو پننہِ جایہِ، یِمن چھِ شاید گٔمٕژ وَتھ مشرب۔ اَسہِ دوٚپُکھ، "تُہۍ کَمہِ سایڈٕ چھِو؟" دوٚپُکھ، "أسۍ چھِ فلٲنۍ سایڈٕ۔" اَسہِ دوٚپُکھ، "تیٚلہِ چھِو تُہۍ غلط پکان، تۄہہِ چھُ یپٲرۍ نیرُن۔" أتھی ووت یہِ مرد، دوٚپُن، "ژھٕن تہٕ أمِس میانہِ خاندارنہِ ترٛٹھ۔" یہِ چھُ وَنان حرمہِ کعبس منٛز۔ دوٚپُن، "ژھٕن تہٕ أمِس میانہِ خاندارنہِ۔" مےٚ دوٚپُس، "ہے، یہِ چھُ حرم، حرم، ژےٚ کیٛاہ رووُے؟ ژٕ کُس الفاظ چھُکھ کران استعمال؟ ژٕ کر توبہ۔" دوٚپُن، "نہ حظ، أمۍ تُل مےٚ ستاو۔" تَتہِ چھِ زٕ بٲژ کران مسجد حرامس منٛز لڑٲے، مسجد نبویس منٛز لڑٲے۔ ہوٹلہٕ وٲلۍ تہِ چھِ کٲشرٮ۪و تنگ أنۍمٕتۍ۔ ہوٹلہٕ وٲلۍ تہِ چھِ کٲشرٮ۪و تنگ۔ کیٛاہ کیٛاہ چھِ یِم کران تَتہِ؟ کم از کم پنُن ڈیکرم تھٲیِو برابر، پنُن کریکٹر تھٲیِو برابر، پنُن یہِ رٕژر تھٲیِو برابر۔ ارے بھائی، سفر ہے، حج ہے، اس میں کمی بیشی ہوگی، اس میں مسائل ہوں گے، اس میں تکلیف پہنچے گی، لیکن آپ کو برداشت کرنے کی صلاحیت بدرجہ اتم موجود ہونی چاہیے۔ آپ لوگوں کو برداشت کرنے کی صلاحیت ہی نہیں ہے۔ آپ لوگ بات بات پر لڑتے ہو، جھگڑتے ہو، لیکن یہ حج اللہ کے ہاں حج مبرور نہیں ہے۔ اس کے لیے جو حدیث میں کہا گیا ہے، وہ ہے من حج، ییٚمۍ حج کوٚر، فلم یرفث، لٮ۪کہٕ لٮ۪کھ کٔرٕن نہٕ، ولم یفسق، فسقٕچ کٲم کٔرٕن نہٕ، نہ کٔرٕن لٮ۪کہٕ لٮ۪کھ، نہ کٔرٕن فسقٕچ کٲم، نہ کٔرٕن کفرٕچ کٲم، نہ کٔرٕن بد کلٲمی، رجع کیوم ولدته امه۔ أمۍ سٕے حٲجِس چھُ اللہ تعالیٰ ہن بشارت دِژمٕژ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واپس یی تیُتھُے، مگر لٮ۪کہٕ لٮ۪کھ نہٕ، تیزر نہٕ، لڑٲے نہٕ۔ میدان عرفاتس منٛز کٔرزیو لڑٲے، لڑٲے چھا کران؟ نہ، بہٕ پرے ژور برابر۔ کٔژ پرے؟ یہِ ٲس زٕے پرمٕژ محمد رسول اللہ۔ بیٚیہِ پرمٕژ جمع تقدیٖم۔ وٕچھ کتھ پٮ۪ٹھ چھِ لڑٲے گژھان۔ بیٚیہِ پرمٕژ جمع تقدیٖم، پیشنن پرن تتہِ بانگ۔ کیٛاہ پرن؟ بانگ۔ ژٕ بوزکھ بانگ۔ بانگ ییٚلہِ بوٗزُکھ، امہِ پتہٕ چھُ پرُن گۄڈٕ پیشن۔ تکبیٖر پوٚر، ٹینٹس منٛز آسکھ۔ انفرٲدی طور تہِ چھِ پران، مگر ٹینٹس منٛز چھِ پران جماعت، جماعتٕے گوٚو بہتر۔ بانگ بوٗزُکھ، یکدم پرِ زٕ رکٲژ پیشن۔ امہِ پتہٕ ؤتھۍ بیٚیہِ تھوٚد، پوٚر بیٚیہِ تکبیٖر، یکدم پرِ دِگرٕچ زٕ رکٲژ۔ مگر کٲشِرۍ چھِ دپان، اسہِ ووٚن مولوی صٲبو، تتہِ چھِ تِم وہٲبۍ۔ وہٲبۍ چھا؟ نجدی چھا؟ ژےٚ چھُے پنُن حج بناوُن حج مبروٗر، ژےٚ کیٛاہ تِمن سۭتۍ؟ تِمن ٲسۍتن خٲمی تہِ۔ أسۍ ما چھِ تِہِنٛدۍ ٹھیکہٕ در؟ نہ چھِ تِم سٲنۍ ٹھیکہٕ در۔ أسۍ چھِ پننہِ پانٕکۍ ٹھیکہٕ در۔ لا یکلف اللہ نفسا الا وسعها۔ اسہِ چھُ رشتہٕ تِمن سۭتۍ اسلامُک۔ یوٚتام صحیح روزن، چشمِ ما روشن، دِلہِ ما۔ غلط کرن تِم پانس، أسۍ پانس۔ تلک امة قد خلت لها ما كسبت ولكم ما كسبتم ولا تسألون عما كانوا يعملون۔ سۄ چھِ اُمت، سۄ گُزرِ پانہٕ، أسۍ گُزرو پانہٕ۔ اَسہِ پرٛژھِ پننہِ عملہِ متعلق، تِمن پرٛژھِ پننہِ عملہِ متعلق۔ تِمن چھِ زیادٕ ذمہٕ دٲری، تِم چھِ کعبۃ اللہٕکۍ مُتوٲلۍ، تِم چھِ مسجد نبویٕکۍ مُتوٲلۍ، تِمن چھِ زیادٕ ذمہٕ دٲری، تِمن کُن چھُ عالمِ اسلامس نظر۔ از چھِکھ أسۍ مبارک بٲدی دِوان، دِمہوکھا کِنہٕ نہٕ دِمہوکھ؟ از ہووُکھ غٲرتہٕ رژھا، غٲرتہٕ رژھا ہووُکھ، مبارک چھُ، یُتھُے غٲرت تھٲینو ہمیشہِ پروردگار۔ ییٚلہِ تہِ کُنہِ ساتہٕ کانٛہہ معاملہٕ آسہِ گژھان اسلامس مسلمانن خلاف، غٲرت تھٲینو موجود پروردگار، تۄہہِ تہِ اسہِ تہِ سارنٕے مسلمانن۔ از ہووُکھ غٲرتہٕ رژھا تہٕ کینٛہہ تام ہیوٚتُن نظرِ یُن، کینٛہہ تام ہیوٚتُن نظرِ یُن۔ تھٲینو اللہ تعالیٰ ہمیشہِ مسلمانن تہٕ غٲرتس اندر۔ کٔرنو رٲچھ پروردگار تمام عالمِ اسلامس، یِمن حرمینن تہِ کٔرِن پنٕنۍ رٲچھ۔ سون ایمان چھُ وابستہٕ مکس سۭتۍ، مدیٖنس سۭتۍ، چھُنہ؟ باقٕے رشتہٕ چھِنہٕ اَسہِ کینٛہہ۔ ییٚتہِ نہٕ کانٛہہ آسہِ وَنُن رفع الیدینس چھِ تران تہٕ پرٛژھِو اہلِ حدیثن، دٔپِو کوٗتاہ چھُو تران؟ اَکہِ دۄہ چھِکھ وَنان سیٖر دِیِو، بیٚیہِ دۄہ چھِکھ وَنان دٲر دِیِو۔ میٲنِس اجتماعسٕے چھِنہٕ وۄنۍ لُکھ یِوان۔ میٲنِس اجتماعسٕے چھِنہٕ لُکھ یِوان۔ تِم چھِ پتہٕ، تِمن چھِ پتہٕ مشتاق احمد ویری تُلہِ تھوٚد، دَپہِ دٲر دِیِو، دَپہِ دروازٕ دِیِو، دَپہِ سیٖر دِیِو، دَپہِ سیٖمنٹ دِیِو، دَپہِ شِشتٕر دِیِو۔ مہ یِیِو تنگ، یوٚتام رۄب سٕنٛدِ وَتہِ منٛز روٗزِو خرچاوان، توٚتام روزِوٕ سوزان۔ اَتھٕ کٔرِو بنٛد، مےٚ کیٛاہ؟ بنٛد کرن وول چھُ پروردگار، مہ کٔرنو بنٛد زانٛہہ، دولت تھٲینو ہمیشہِ پننے ڈیرٕ سیر۔ اَسہِ چھُ رفع الیدینس تران، نہ چھُ اَسہِ تِمن سۭتۍ رۄپین ہُنٛد رشتہٕ، اَسہِ چھُ رشتہٕ بس، انما المؤمنون اخوہ، مسلمان چھِ پانہٕ ؤنۍ بٲے، اور تِمن سۭتۍ چھُ اَسہِ یہِ رشتہٕ صرف محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ اسلام کہِ وساطت عالمِ اسلامس سۭتۍ یِہوٚے رشتہٕ۔ از چھِ أسۍ OIC یس مبارک دِوان، از چھِ أسۍ عالمِ اسلام کٮ۪ن 57 مسلمان ممالکن کیٛاہ دِوان؟ مبارک۔ یِم از الحمدللہ ہٲیِتھ گٔے دِوان سورُے کینٛہہ فدا، مگر برداشت نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہس متعلق بد زبٲنی۔ سورُے زُو فدا، سورُے جان فدا، مگر کینٛہہ کرو نہٕ برداشت اگر انگج یی کھڑا کرنہٕ کمن متعلق؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہس متعلق۔ مگر عزیزو، شفیقو، یارو، لڑٲے نہٕ ژٕ وٕنہِ حجس دوران۔ زٕے رکٲژ چھکھ پجمٕژ، بیٚیہِ چھُکھ جمع تقدیٖم پوٚرمُت۔ حج چھُ یی ہیٚچھناوان۔ امہِ پتہٕ چھُے شام تام بِہُن عرفاتس منٛزٕے۔ دعا کر۔ کُس دعا منٛگکھ؟ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ یہِ چھُ وظیفہٕ تہِ، بیٚیہِ چھُ دعا تہِ۔ از کیٛاہ مسلمانن شکایت؟ سحر، جادو، جادو چھُ کرنہٕ یِوان، سارنٕے چھُنہ؟ تُہۍ نیٖزیو تحفہٕ از گرٕ، گرِکٮ۪ن ؤنۍزیو صُبحن پٔرۍزیو 100 لٹہِ، کوٗر تہِ، نیٚچوٗ تہِ، موج تہِ، مول تہِ، بوے تہِ، مولوی تہِ، امام تہِ، مقتدی تہِ، 100 لٹہِ پٔرۍزیو۔ باقٕے کلمات تہِ پٔرۍزیو، مگر از نیٖزیو تحفہٕ۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ فجرٕ پتہٕ پٔرۍزیو 100 لٹہِ، شام تام نہ پورِ سحر، نہ پورِ جادو۔ شامن پٔرۍزیو بیٚیہِ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ بیٚیہِ پٔرۍزیو 100 لٹہِ۔ راتس نہ پورِ سحر تہٕ نہ پورِ جادو۔ اورٕ یورٕ گٔژھۍزیو نہٕ کینٛہہ، یِم أچھ چھِ کڑان۔ کڑِ نا پیٖرو اَچھِ؟ أچھ، تِمن نِش گٔژھۍزیو نہٕ کینٛہہ۔ پننِس رہبرس پرٛژھزیو، کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ دٔپۍزٮ۪س، مےٚ چھُ ہمساے ستاوان، بہٕ کیٛاہ کرٕ؟ یورٕ چھُنہٕ دُپہٕ وُپہٕ زالُن کینٛہہ، دُپہٕ زالوا؟ دُپہٕ وُپہٕ چھُنہٕ زالُن کینٛہہ۔ یورٕ چھُ کلماتن ہُنٛد باضٲبطہٕ طور کرُن کلماتو سۭتۍ۔ یِم کلمات ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ روٗزِ عرفاتس منٛز یی پران کثرت سان۔ باقٕے دعا تہِ منٛگہٕ بہٕ، کرٕ نہٕ انکار، مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، بہتریٖن چھو اتہِ یِہوٚے ذکر۔ کس؟ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یوٗتاہ پِل تہٕ تیوٗتاہ۔ فرمووُکھ، یہِ چھو ذکر تہِ، بیٚیہِ چھُو دعا تہِ۔ یُس صُبحن یہِ پرِوٕ 10 لٹہِ، صُبحن، مےٚ ووٚن 100 لٹہِ تہِ پٔرۍزیو، کم از کم چھُ پرُن 10 لٹہِ۔ اکھ میلہِ زن کٔرِن اولادِ اسماعیل منٛز پانٛژھ غلام آزاد۔ اللہ اکبر۔ 100 نیکی، 100 گۄناہ معاف۔ ییٚلہِ یہِ صُبحن پرٮ۪کھ، دۄہس تہِ کری رٲچھ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مگر ٹھہریوکھ عرفاتس منٛز، یکدم گژھِ غروبِ آفتاب، آفتاب لوسہِ نا، وٕچھ دیٖن کیٛاہ چھُ، تھوڑا کٔرۍزیو غور، حج چھُنہ بوزُن۔ ان الصلاة كانت على المؤمنين كتابا موقوتا۔ بورڈن لیکھِتھ آسان، بے شک چھُ مومنن پٮ۪ٹھ نماز فرض وقتِ مقررس منٛز۔ شام نماز کر چھِ پران؟ ییٚلہِ غروبِ آفتاب چھُ۔ مگر اگر امہِ دۄہ ژےٚ وقتس پٮ۪ٹھ پٔرٕتھ نماز، مخالفت کٔرٕتھ، مےٚ نہ حظ، مےٚ کر تہٕ، بہٕ چھُس تٔتھۍ لایق، مےٚ چھَم عمل تہٕ مےٚ علم۔ مخالفت کٔرٕتھ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ دۄہ چھُ یہِ زٲنِتھ مٲنِتھ شام کرُن قضا۔ اگر وقتس پٮ۪ٹھ پوٚرُتھ، ثواب میلہِ نہٕ کینٛہہ۔ جرم کٔرٕتھ، مخالفت کٔرٕتھ محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ چھُ نیرُن، ٹھیلہٕ تُلُن پٔتۍ کِنۍ، چھُنہ تُلُن؟ نیرُن، کوٚت واتُن؟ مزدلفہ۔ ییٚلہِ مزدلفہ واتکھ، اتہِ تہِ چھُے پرُن۔ گۄڈٕنیتھ چھُے پرُن شام ترٛےٚ رکٲژ، پتہٕ چھُے پرُن خۄفتن زٕ رکٲژ۔ وۄنۍ آکھ ژٕ کٔشیٖرِ پٮ۪ٹھ گوٚو حجس، اتہِ چھے رات گُزارٕنۍ۔ دپٮ۪کھ بہٕ پرٕ تہجد، کیٛاہ پرٕ؟ بہٕ روزٕ وۄنۍ بیدارٕے۔ اگر بیدار روٗدُکھ، مخالفت گٔیہِ، امہِ دۄہ چھُ شۄنٛگُن۔ یہِ چھِ سیٖرت۔ امہِ دۄہ چھِ شۄنٛگمٕتۍ، امہِ دۄہ چھُ آرام کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ بُتھِ چھُ 10 ذی الحجہ یِنہٕ وول، امہِ دۄہ چھُکھ نہٕ تہجد پوٚرمُت۔ اگر ژےٚ پوٚرُتھ، یِہوٚے چھُ دیٖن، کاش سمجھ یی ہے، اختلافٕے مۄکلہِ ہے۔ اگر ژےٚ تہجد پوٚرُتھ، تیٚلہِ گٔے مخالفت میٲنۍ نہٕ، دیٖنٕچ مخالفت محمد رسول اللہ صلی اللہ علیہ وسلم۔ 10 ذی الحجہ خٲطرٕ چھُ چاق و چوبند روزُن، امہِ دۄہ چھُ آرام کرُن، فجر پٔرِتھ چھُ نیرُن کُکُن؟ مِنا کُن۔ مِنا کُن ژور کامہِ چھِ کرنہِ۔ ییٚلہِ 10 ذی الحجہ آسہِ، بٔڑِس شیطانس چھِ ستھ کنہِ پھلۍ لایِنۍ۔ یِم کنہِ پھلۍ چھِ تُلٕنۍ مزدلفہس منٛزٕے۔ اتہِ چھُ گۄژٕر آسان سۭتۍ، یِم چھِ تُلٕنۍ اتے۔ گۄڈٕنِکہِ دۄہ خٲطرٕ ستھ، دوٚیمہِ دۄہہِ خٲطرٕ 21، ترٛیٚیمہِ دۄہہِ خٲطرٕ 21، ژوٗرمہِ دۄہہِ خٲطرٕ تہِ 21۔ یُس ژورن دۄہن یژھِ اتہِ، ترٛٮ۪ن دۄہن بِہُن یژھِ اتہِ، تٔمِس چھِ تُلٕنۍ یِم 21 دوٚیمہِ دۄہہِ خٲطرٕ، ترٛیٚیمہِ دۄہہِ خٲطرٕ، ژوٗرمہِ دۄہہِ خٲطرٕ۔ گۄڈٕنِکہِ دۄہ خٲطرٕ کٔژ؟ ستھ۔ بٔڑۍ نہٕ۔ أڑۍ لایان چپنہِ کھۄر، دپان مےٚ لٲج شیطانس چپنہِ کھۄر۔ انا للہ و انا الیہ۔ أمۍ کٔر مخالفت، چپنہِ کھۄر چھُنہٕ لایُن۔ یہِ چھُ چنس برابر تُلُن کنہِ پھوٚل سۭتۍ۔ علاوٕے پہمتھ تُلُن، منٛزٕ چھُ کانٛہہ پٮ۪وان پتھر تہِ، علاوٕے پہم تُلٕنۍ۔ وۄنۍ حظ ژڑے مےٚ کنہِ پھٔلۍ، بہٕ کیٛاہ کرٕ؟ ترٛٲیِتھ ہسا ژھٕنۍ، تِم چھِنہٕ توٚبرُک ووٚبرُک کینٛہہ۔ ترٛٲیِتھ ہسا ژھٕنۍ توٚبرا، ییٚلہِ بہٕ یورٕ اَنَکھ توٚبرُک، تِم گٔے ترٛٲیِتھ ژھٕنٕنۍ تَتے۔ مِناہَس منٛز ژھٕن تہٕ ترٛٲیِتھ یا بیٚیہِ کُنہِ جایہِ ژھٕن تہٕ ترٛٲیِتھ، فرقہ ورقہ چھَنہٕ۔ تِم چھِنہٕ توٚبرُک ووٚبرُک کینٛہہ۔ کٲشِرۍ کُس توٚبرُک اوٚن تورٕ؟ یا اَنن تِم واجہِ، یا اَنن تِم واجہِ، یا اوٚنُن تَتہِ چھُ کوترَن ترٛاوان کیٛاہ؟ کٕنٕک۔ مےٚ وٕچھ واریاہ حٲج کٕنکہٕ بٔلۍ سۄمبراوان۔ حٲج صٲب، ژٕ کیٛاہ کران؟ حٲج صٲب، ژٕ کیٛاہ کران؟ دپان، تتہِ چھُنہ بے اولادو ووٚنمُت، کٕنٕک أنۍ زِ تورٕ۔ بے اولادن چھُ کٕنٕک دیُن، کٕنکہٕ پھوٚل، یہِ چھُ تتہِ کوترن تراوان۔ یہِ انان سُہ کٕنٕک، دپان، بے اولادس بنہِ اولاد۔ رۄب ونان یورٕ، دپان، کوٗر تہِ بٕے دِوان، نیٚچوٗ تہِ بٕے دِوان، کورِ تہِ بٕے دِوان، نیٚچوٗ تہِ بٕے دِوان، کِہیٖنۍ نہٕ بہٕ دِوان۔ یہِ کٔمۍ سٕنٛدِس اتھس منٛز؟ در دستِ پاکِ حضرت اللہ۔ کٕنکہٕ پھلٮ۪ن تام نہٕ۔ اوے گژھِ زِ حجہِ برونٛٹھٕے گۄڈٕنیتھ پنُن عقیدٕ درست کٔرِتھ۔ نتہٕ اگر سارنٕے قبرن اکھ گۄڈٕ ییٚتہِ زیارت کٔرِتھ، مقدم صٲبس ہیوٚتُکھ الگ اجازت، ریشوٲلۍ صٲبس ہیوٚتُکھ الگ اجازت، مقام ہیوٚتُکھ الگ۔ سُہ گوٚو حج۔ جو میں سر بسجدہ ہوا، کبھی تو زمین سے آنے لگی صدا، تیرا دل صنم تو ہے آشنا، تجھے کیا ملے گا نماز میں؟ ژٕ کَرَکھ لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ معنی کیٛاہ گوٚو؟ حٲضِر چھُس، حٲضِر چھُس، لا شریک لک، ژےٚ چھُے نہٕ کٕہٕنۍ۔ دَپی ژےٚ تمام قبر چھِ کَرِ تِم شریٖک۔ یورٕ کیٛاہ کَرٕ بیٛاکھ؟ یورٕ کیٛاہ سا کَرٕ بیٛاکھ، ہے؟ ژےٚ سٲری کُلۍ تہِ بنٲیِتھ مےٚ شریٖک، قبرٕ تہِ بنٲیِتھ مےٚ شریٖک۔ تتہِ کران کلس دود، دپان چھُس مقام مےٚ تہر۔ کلس کران دود، ریشوالیُن مےٚ تہر۔ حج ہے، مذاق ہے یہ لوگ، مذاق ہے یہ لوگ، جن کو یہ تک معلوم نہیں ہے کہ میں کہاں جا رہا ہوں، کیا کر رہا ہوں، کس منہ سے جاؤ گے کعبہ غالب، شرم تم کو آتی نہیں مگر، شرم تم کو آتی نہیں مگر۔ ساری شریک زاننہٕ پتہٕ چھِ یَس وَنان، لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والملک لا شریک لک۔ یہِ چھِ منت، اگر کانٛہہ تربیت کَرِ رٕژ ییٚتہِ، تٔمۍ سٕنٛز تربیت مٲنِتھ یی، تِہٕنٛز تربیت مٲنِتھ، یِم دَپان چھِ یُتھ یورٕ گژھکھ تیُتھُے یی زِ۔ یہِ تَتہِ وٕچھکھ، یہِ ؤنۍ زِ نہٕ۔ ییٚتہِ یہِ فِکرِ تاوٕنی کہِ کیٛاہ گوٚو مول موج، کیٛاہ گوٚو درس، کیٛاہ گوٚو۔ ییٚتہِ یہِ فِکرِ تاوٕنی اخلاق کیٛاہ گوٚو، کردار کیٛاہ گوٚو، شرم کیٛاہ گوٚو۔ تیُتھُے اکھ واپس، یہِ اوس 4 لچھن تہٕ 40، وۄنۍ وَنہٕ نہٕ سُہ لفظ کینٛہہ۔ 4 لچھن تہٕ 40 ساسن، 60 ساسن، ییٚمِس نہٕ گۄڈٕنیتھ عقیدٕ درست، یہِ نہ حظ چھُس بہٕ وَنان، یُتھ نہٕ تۄہہِ شرارت کھسہِ۔ اگر شرارت کھسہِ تہِ کانٛہہ پرواے چھُنہٕ۔ اگر شرارت کھسہِ تہِ کانٛہہ پرواے، مےٚ چھُنہٕ ذٲتی غرض کینٛہہ، البتہ عقیدٕ درست کرنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن ووٚنُس، "ولقد اوحی الیک والی الذین من قبلک"، وحی کٔرمے ژےٚ کُن، بیٚیہِ یِم ژےٚ برونٛہہ سوٗزِم، "لئن اشرکت"، ہرگاہ ژٕ تہِ کرِہم شرک، "لیحبطن عملک"، عمل کرے برباد۔ "ولتکونن من الخاسرین"، عملٕے یوت گژھِ نہٕ برباد، خسارٕ تُلن والٮ۪ن منٛز گژھِو شُمار، نعوذ باللہ۔ اگر شرک کوٚرُکھ، رب فرماوان، یِم شرک کرن وٲلۍ آسن، تِہنٛدِ عملہِ کیٛاہ چھُ بناوان رب؟ "فجعلناہ ہباء منثورا"، تِہنٛزِ عملہِ چھُ وُڑوٕنۍ گرد بناوان ذاتِ ذوالجلال حضرت اللہ۔ ییٚتے گژھِ پنُن عقیدٕ درست کٔرِتھ، تتہِ چھُ کعبۃ اللہ کٮ۪ن دیوارن پھش وش وغیرہ دیُن۔ پھش وش چھُنہٕ کُنہِ جایہِ دیُن، نہ چھُ تھمبن ومبن پھش دیُن۔ اگر تتہِ لوگُتھ تھمبن پھش دیُن، حج چھُے نہٕ قبوٗل۔ حج چھُے نہٕ قبوٗل، تتہِ چھُ حجرِ اسودس، بیٚیہِ ہیٚکٮ۪کھ زیادٕ کھۄتہٕ زیادٕ رُکنِ یمانیس پھش دِتھ، دۄن چیٖزن۔ حجرِ اسودس اگر بوسہٕ تہِ کرٮ۪کھ ثٲبت، اگر نہٕ بوسہٕ تیٚلہِ دیٖزٮ۪س اتھٕ سۭتۍ پھش تہٕ اتھس کٔرزِ مۄنہِ۔ اگر نہٕ اتھٕ آو لاگنہٕ، بیٖڑ چھِ آسان، تیٚلہِ تُلزِ دوٗرے اتھٕ تھوٚد، بسم اللہ اللہ۔ مگر اکوے اتھٕ تُلزِ تھوٚد، زٕ اتھٕ نہٕ، اکوے اتھٕ تُلزِ تھوٚد۔ مگر یِم چھِ تھوٚد تُلان، ہُنہٕ آسان لوٚگمُت کینٛہہ حجرِ اسودس سۭتۍ، پتہٕ کران بوسہٕ۔ مگر یہِ چھُے نہٕ سنت نِش ثٲبت، یہِ چھُے تیٚلہِ ثٲبت ییٚلہِ اتھٕ لگہِ کتھ سۭتۍ؟ حجرِ اسودس سۭتۍ۔ میانیو عزیزو، میانیو شفیقو، یِمن طاقت چھُ، تِم گٔژھزیو۔ طاقت کیٛاہ گٔے؟ ژور چیٖز۔ گۄڈٕنیُک گوٚو صحت، صحت نمبر 1۔ نمبر 2 گوٚو سفر خرچہٕ، نمبر 2 گوٚو سفر خرچہٕ، نمبر 2 گوٚو وتہِ ہُنٛد امُن، وتہِ ہُنٛد امُن۔ ژوٗرِم چھُ مستوٗراتہِ ہٕنٛدِ خٲطرٕ علاوٕ، یہِ ہیٚکہِ نہٕ محرمس بغٲر گٔژھِتھ۔ یِم گٔے مردس ترٛےٚ، ہُمِس تہِ ترٛےٚ۔ سفر خرچہٕ گژھِ سۭتۍ آسُن، بیٚیہِ گژھِ صحت آسُن، بیٚیہِ گژھِ وتہِ ہُنٛد امُن آسُن۔ خاتوٗن گژھِ بیٚیہِ آسُن کُس سۭتۍ؟ محرم گژھٮ۪س سۭتۍ آسُن۔ اگر نہٕ آسٮ۪س، حج چھُس نہٕ قبوٗل۔ عرضی نکاح مہٕ کٔرِو۔ واریاہ شکایتہٕ آیہِ، ہنٛگہٕ منٛگے ترٛٲوٕکھ کٲنٛسہِ ہٕنٛز خاندارِنۍ بنٲیِتھ۔ وَلہٕ حض عرضی نکاح۔ دِتِس فتوا رۄپیہِ ساسا۔ چندس ترٛٲوُکھ، دوٚپیس، "وَلہٕ، 40 دۄہن گٔیَکھ کٔمۍ سٕنٛز خاندارِ؟" واریاہ شکایت آیہِ کٔشیٖرِ پٮ۪ٹھ اورٕ یِتھ، مونُے نہٕ اَڑیو ترٛاوٕنۍ۔ دوٚپُن، "مےٚ چھُ نکاح۔" دوٚپُن، "مےٚ چھُ۔" مہ بنٲیِو مذاق یتھ دیٖنس۔ تِمن چیٖزن پٮ۪ٹھ کٔرِو عمل، یِم چیٖز اسہِ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ استطاعت چھُنہٕ، طاقت چھُنہٕ، محرم چھُنہٕ سۭتۍ، بیٚیہِ ؤری دی نیٚچوِس طاقت، بیٚیہِ ؤری دی خاندارس طاقت، بیٚیہِ ؤری دی مامس طاقت، بیٚیہِ ؤری دی ماسِس طاقت، بیٚیہِ ؤری دی پۄپھِس طاقت۔ یِم چھِ محرم، یِم چھِ محرم۔ بیٚیہِ ؤری دی طاقت، بیٚیہِ ؤری گژھ۔ نتہٕ اگر دپکھ بہٕ گژھٕ وۄنۍ غٲرس سۭتۍ، اکھ خرچٲیِتھ 4,40,000۔ بیٚیہِ چھُے دپان اسلام، نسا سفر چھُے نہٕ قبوٗل، سفر چھُے نہٕ قبوٗل کینٛہہ۔ أسۍ چھِ پوٚز ونان، ژےٚ لٔگۍ تنی بُرٕ، مگر آثارِ قیامت گٔیی نمودار۔ ییٚمۍ جماعتن چھُے نہٕ نٮ۪ٹھ تھوٚومُت پزرس، أسۍ چھِ پزر باوان، ژٕ مان تہٕ یا مت مان تہٕ، عمل کرنہٕ خٲطرٕ چھُکھ ژٕ تہِ ذمہٕ دار، بہٕ تہِ ذمہٕ دار، مگر کم از کم پوٚز اپناونہٕ خٲطرٕ، پوٚز وننہٕ خٲطرٕ تہٕ پوٚز عملاونہٕ خٲطرٕ گژھ تہٕ تیار۔ کٔرنیو اللہ تعالیٰ تۄہہِ تہِ زیارت بیت اللہ نصیب، مےٚ تہِ زیارت بیت اللہ نصیب۔ وآخر دعوانا أن الحمد لله رب العالمين.